پوٗرٕ مُسلمان اُمت چھِ وٕنکیٚنَس اتحادَس پٮ۪ٹھ جُڑیومُت، پوٗرٕ مُسلمان اُمت، مگر یہوٗدۍ دِن نہٕ یہِ سپدنہٕ زٕہٕنۍ۔ میں نے اہل حدیث بھائیوں سے بھی بارہا معافی مانگی، یہ بولا کہ آپ ہمارے جگر کے ٹکڑے ہو، مگر کچھ ملعون یہوٗدی یِم دِن نہٕ اَسہِ جُڑنہٕ، تِم چھِ کٔشیٖرِ منٛز تہِ أڑۍ۔ تِم چھِ یہوٗدۍ سیوٚد، ٹرمپس خلاف بوزن نہٕ تِم کِہیٖنۍ۔ جیسے ہی آپ ان کو بولو گے نا کہ آپ اس وقت ٹرمپ کا سپورٹ کیوں کر رہے ہو، آپ ایران کے اوپر گرنے والے ہر میزائل کو سیلیبریٹ کیوں کر رہے ہو، وہ ان کا ایک ہی جواب ہوگا، تم رافضی ہو، تم یہ ہو، تم متعہ کی پیداوار ہو، تِم ژارنو لیٚکہٕ مٔکرِ مٔکرِ۔ وٕچھِو، یہِ چھُ کٕہٕنۍ وارث الحرمین۔ یہِ چھُ، گۄڈے چھُ یہِ مےٚ ناوَس وَنان وارث الحرامین، مکہ مدینہ، تَتھ چھِ وَنان حرمین، یہِ چھُ وَنان حرامین۔ مطلب، میٲنِس عداوتَس منٛز وٕچھ نہٕ أمۍ کعبَس تہِ لحاظ۔ یہِ چھُ مُنافِق۔ یہِ چھُ ٹرمپ سُنٛد غلام۔ ٹرمپَس بارَس منٛز یُتھُے تُہۍ أمِس ؤنِو نا، یہِ وَنیو سیٖریَس منٛز کیٛازِ کوٚروٕ تۄہہِ یِتھ پٲٹھۍ، مےٚ کوٚرا؟ مطلب، بہٕ چھُس ییٚتٮ۪ن تِمن سۭتۍ سِمپیتھی تھاوان، یِم ایرانس سۭتۍ سِمپیتھی چھِ تھاوان۔ ایران سٕنٛدۍ لیڈر سُنٛد فوٹو اوس بشار الاسدس سۭتۍ۔ اگر یِہوٚے کرٛایٹیٖریا مےٚ رافضی چھُ بناوان، ژےٚ ٹرمپ نٮ۪ن خوٗنہٕ بوٗٹس لیوٚوُتھ، تہِ تَتھ خوٗنہٕ بوٗٹس یُس تٔمۍ غزہس سۭتۍ رنٛگمُت اوس، غزہ کہِ بچن ہٕنٛدِ خوٗنہٕ سۭتۍ رنٛگمُت اوس، ییٚمۍ ایرانس منٛز ییٖتیٛاہ بچہِ مٲرۍ، ہوٗن تام تھوٚو نہٕ تٔمۍ زِندٕ ایرانس منٛز، ہوٗنِس تام دِژ تِمو پھٲنٛسۍ تٔمۍ یوٗ ایس آرمی۔ اکھ نفر تہِ تھوٚو نہٕ تتہِ زِندٕ، اکھ کوٗر تہِ، تٔمۍ سُنٛد عزت تہِ تھوٚو نہٕ سلامتس۔ ژٕ ٹرمپ غلام، اگر اسہِ پٮ۪ٹھ لعنت چھِ، ژےٚ پٮ۪ٹھ چھے نا تیٚلہِ؟ بیٚیہِ چٲنِس تٔمِس حُکمرانس پٮ۪ٹھ چھے نا، ییٚمۍ یوٗ ایسس بیس چھِ دِژمٕژ؟ أمۍ ژارِ مےٚ تِم لیٚکہٕ فونس پٮ۪ٹھ، بیٚیہِ سُہ ریکارڈنگ چھَنہٕ مےٚ نِش موجوٗد کِہیٖنۍ۔ خبر اللہ تعالیٰ سٕنٛز کیٛاہ منشا ٲس تَتھ منٛز، مگر أمِس اَتھِ چھِ پوٗرٕ ریکارڈنگ۔ ییٖژاہ ویٖڈیو کال چھِ، یوٗتاہ اَسہِ درمیان مُکالمہٕ چھُ گوٚمُت، أمِس ؤنِو سُہ پوٗرٕ ریکارڈنگ کھالٕنۍ، وٕچھِو یہِ کِتھ پٲٹھۍ چھُ مینِپُلیٹ کران۔ دعوہ سلفیہ، وٕچھِو یہِ کِتھ پٲٹھۍ چھُ مینِپُلیٹ کران، وٕچھِو۔ بشار الاسدس اوس کُس اوس ساتس؟ أمِس چھِ وَنان، ٹرمپس کیٛازِ چھُو ساتھ دِوان وٕنکیٚنَس غزہ؟ یہِ چھُ واتان بشار الاسدس پٮ۪ٹھ۔ اَسہِ کیٛاہ تٔمِس ملعوٗنس کَرُن؟ یہِ چھُ واتان تور۔ اَسہِ چھُ بار بار ووٚنمُت، سُے شیعہ، سُے شیعہ، سُے شیعہ، یُس نہٕ صحابن بُرٕ وَنہِ، یُس نہٕ صحابن بُرٕ وَنہِ۔ کیٛازِکہِ گۄڈٕ چھِ اَسہِ پَنٕنۍ صحابہٕ صٲب ٹٲٹھۍ، گۄڈٕ چھِ اَسہِ پننہِ اُمت چہِ ماجہِ ٹاٹھۍ۔ مگر اگر یِمن یہِ نِمو، اگر یِمن یہِ سلب کرو، یہِ ایجنڈا یُس یِمن چھُ اُمت دُپھاڑ کرنٕچ، گُستاخِ صحابہ، گُستاخِ رسول، متعہ پیداوار، یِمن نِش بچہِ کیٛاہ تیٚلہِ؟ لعنت چھِ أسۍ کران سیٖریاہس منٛز تِم قتل کرن والٮ۪ن تہِ، سُنین قتل کرن والٮ۪ن تہِ، مگر ٹرمپن تہِ سُنی مٲرۍ عراقس منٛز، ٹرمپن تہِ سُنی مٲرۍ فلسطیٖنس منٛز۔ وٕنکیٚنس ہے مسلہٕ فلسطیٖن چلان، تُہۍ کوٚت واتان تور؟ وٕچھِو، أمۍ کِتھ پٲٹھۍ کوٚر سُہ۔ أمِس وٲلۍ مےٚ پٲزار 15 مِنٹن، پٲزار وٲلۍ مےٚ أمِس۔ نہٕ تٔج أمِس کتھ کرٕنۍ، نہٕ توٚگ أمِس کانٛہہ جواب دیُن۔ پھوٚپھ گوٚو أمِس۔ أمِس وٲلۍ مےٚ تِم جھاڑ۔ اگر یہِ 15 مِنٹن ہُنٛد ویٖڈیو اپلوڈ کرِ، أمِس چھِنہٕ نٔے پٲزار تیٚلہِ دِنٕچ ضوٚرتھ۔ أمِس ووٚن مےٚ، "ژٕ سمکھ مےٚ، ژٕ وَن مےٚ کوٚت چھُ یُن۔" یہِ چھُ وَنان، "بہٕ سمکھے نہٕ ژےٚ کُنُے زوٚن، ژےٚ ہسا سمکھے بہٕ صرف کٲنٛسہِ بٔڑِس عٲلمہٕ سٕنٛزِ پرٛیزنسہِ منٛز، یُس مےٚ سپورٹ کرِ، یُس مےٚ بیک کرِ۔" یہِ چھُ وَنان، "مےٚ گژھِ بیٛاکھ یُن بچاونہِ، ژٕ تہٕ بہٕ ہٮ۪کو نہٕ اِکوَٹہٕ کَتھ کٔرِتھ۔ پرٛٲنۍ پٲزار کر ژٕ سٲری اپلوڈ ویٖڈیوَس پٮ۪ٹھ، تیٚلہِ چھِنہٕ مےٚ نٔے والنٕچ ضوٚرَتھ۔ میں نے تمہارے ساتھ پہلے کیا کیا؟" بیٚیہِ چھُس بہٕ کیپیبل کُنہِ تہِ ساتہٕ چٲنۍ علمی حیثیت سارنٕے لوٗکَن درمیان ایکسپوز کرنہٕ خٲطرٕ۔ وٕچھِو، یہِ کیٛاہ چھُ کران وۄنۍ۔ یہِ چھِ آیت پٔرٕن، اللہ کی قسم، واللہ العظیم، واللہ العظیم، عرش والے رب کی قسم۔ یہِ چھُ وۄنۍ فیس بُکس پٮ۪ٹھ، ژٕ یۄس برونٛٹھ یہِ چھُ وۄنۍ ایڈِٹ کٔرۍ کٔرۍ۔ یہِ چھُ وۄنۍ یِتھ کٔنۍ، بوز، بوز، بوز۔ یہِ چھُ وۄنۍ ایڈِٹ کٔرۍ کٔرۍ ترٛاوان لۄکچہِ لۄکچہِ کلپہٕ۔ اگر ژےٚ مٲلۍ ماجہِ چھُنے نا حلال مینٛڈِ سۭتۍ تہِ حلال لُقمہٕ سۭتۍ چٲنۍ پرورش کٔرمٕژ، اگر حلال لُقمہٕ سۭتۍ چھَنہٕ پرورش کٔرمٕژ، یا کر پرٛٲنۍ پوٗرٕ recording full without edit upload، ژٕ کرکھ نہٕ سُہ کِہیٖنۍ، کیٛازِکہِ ژےٚ چھِ نا پٲزار ؤتھمٕتۍ تَتھ منٛز، ژےٚ چھِ نا لیٚکہٕ ژارِمٕژ تَتھ منٛز، فحش لیٚکہٕ چھِ نا ژےٚ ژارِمٕژ تَتھ منٛز، تَوَے کرکھ نہٕ ژٕ سُہ زٕہٕنۍ اپلوڈ۔ بیٚیہِ وَسنَے ژےٚ جاڑ سُہ اپلوڈ کٔرِتھٕے۔ یا چھی ژےٚ بیٛاکھ آپشن، یا چھی ژےٚ بیٛاکھ آپشن، ژٕ کر کٲم، ژٕ یہِ بیٚیہِ لایِو ڈِبیٹ۔ بہٕ چھُس تیار کُنہِ تہِ ساتہٕ۔ میں آپ کی علمی حیثیت کو کبھی بھی لوگوں کے سامنے عیاں کر سکتا ہوں کسی بھی وقت۔ کسی بھی وقت آؤ، میرے ساتھ لائیو ڈِبیٹ کرو۔ مےٚ مہٕ لاگ یہِ چانٛگہٕ ییٚتٮ۪ن کہِ مےٚ گژھِ یہِ آسُن ہُہ سۭتۍ تہٕ مےٚ گژھِ یہِ آسُن ہُہ سۭتۍ۔ لایِو آو، أسۍ کرو لایِو کتھ۔ یہِ چھُنہٕ میون فون تُلٲنی، یہ میرا فون اٹھاتا ہی نہیں ہے۔ واللہ العظیم، یہ میرا فون نہیں اٹھاتا ہے۔ بہٕ چھُس قسمہٕ کھٮ۪وان، مگر یہِ چھُ پوٚز۔ یہ کبھی میرا فون نہیں اٹھائے گا۔ أمۍ ژوٚٹ میون فون، لٮ۪کہٕ ژارِ أمۍ، اینڈس ژارِ أمۍ لٮ۪کہٕ، أمۍ ژوٚٹ فونٕے، یہِ تپیو خطرناک۔ اس کو بولو لائیو میں آؤ، دودھ کا دودھ، پانی کا پانی ہو جائے گا۔ نتہٕ کر پرٛٲنی پٲزار بیٚیہِ اپلوڈ، لُکن نِش گژھِ چٲنۍ اِمیج کلیئر، ژٕ کیٛاہ چھُکھ۔ وداؤٹ ایڈیٹنگ، جتنی ہماری بات ہوئی، امانت سے سارا اپلوڈ کرو، سُہ کرکھ نہٕ ژٕ قیامتہٕ کِس صبحس تام اپلوڈ۔ ژٕ چھُکھ نا اصلی یہوٗدۍ ایجنٹ، ژٕ چھُکھ یہوٗدۍ ایجنٹ، ژٕ چھُکھ ٹرمپ نسل، ژٕ چھُکھ وٕنکیٚنس، ژےٚ چھے دگ وۄتھان ایرانس، ایران کِتھ پٲٹھۍ چھُ اسرائیلس پٮ۪ٹھ حملہٕ کران، ٹرمپس خلاف کِتھ پٲٹھۍ چھِ یِم لُکھ خروج کران۔ ٹرمپ چھُنا مُسلمان حُکمران ژےٚ؟ ژٕ چھُکھ نہٕ اہلِ حدیث کِہیٖنۍ، ژٕ چھُکھ نہٕ سلفی ونناوان لایقٕے پانس سۭتۍ۔ ژےٚ کوٚرُتھ سلفیتس منٛز تہِ فتنہٕ برپا، ژےٚ نیٖتھکھ لُکھ، انت تخرجہم من النور الی الظلمات، ژٕ چھُکھ ظلماتس کُن انان لُکھ۔ نہ چھُے ژےٚ علم، نہ چھُکھ ژٕ کُنہِ تقواہس پٮ۪ٹھ، کٕہٕنۍ عٲلم چھُنہٕ ییٚمِس نہٕ ژےٚ لٮ۪کہٕ چھے ژارِمَژٕ وٕنیُک تام۔ اس لیے یِم لُکھ چھِ یِم اُمت کِس اتحادس پار پار چھِ کران۔ وٕچھِو کِتھ پٲٹھۍ چھِ ایڈِٹ کٔرۍ کٔرۍ لۄکچہِ لۄکچہِ کلپہٕ میانہِ تراوان۔ کوئی کریڈیبلٹی اس کی مت مانو، یہ ساری ایڈیٹڈ جھوٹ کلپیں ہیں۔ اپُز، اپُز، اپُز۔ بیٚیہِ چھِ وَنان، یہ تو ٹریلر ہے، کیٛاہ بالی وُڈ فلم چھا؟ ژٕ یہِ بٕتھِ کَنۍ میرے ساتھ اس کا لائیو ڈِبیٹ کراؤ، یا تو اس کو بولو فل ویڈیو اپلوڈ کرو، دونوں میں سے ایک بات۔ بٕتھِ کَنۍ اگر یہِ مےٚ وَنہِ سَمکھنہٕ خٲطرٕ، بٕتھِ کَنۍ ژارِ یہِ لٮ۪کھ، حالات روزن نہٕ ٹھیٖک کینٛہہ۔ بہتر روزِ یہِ یِن مےٚ سۭتۍ لائیو ڈِبیٹ کسی بھی وقت، کسی بھی وقت آو۔ چٲنۍ یہِ حیثیت کَرٕ بہٕ کٔشیٖرِ منٛز برابر پرٛوٗو کہِ ژٕ کیٛاہ چھُکھ، ژٕ کُس یہوٗدۍ ایجنٹ چھُکھ۔ اس لیے ژٕ وَل جلدی، ژٕ وَل لائیو، بہٕ چھُسے پیاران، میں ویٹ کر رہا ہوں۔ اگر آپ نہیں آئے تو پھر سمجھ جانا، ژےٚ کٕم پٲزار چھِ مےٚ پرٛانہِ کالہِ منٛز وٲلمٕتۍ۔ باقی ان چیزوں کی کوئی حیثیت نہیں ہے، یہ جو ایڈٹ ویڈٹ کر رہا ہے، یہِ چھِ یِم کوئی، أمِس چھِ مےٚ پٲزار وٲلمٕتۍ تَتھ کالہِ منٛز۔ اس کو بولو اپلوڈ کرو۔